قبوٗل۔ ییٚلہِ تَتہِ تہِ سوداہ لگہِ، صحابن منٛز یِم ولنہٕ آسن آمٕتۍ، دَپان، اگر یِمن شفاعت ضروٗرت آسہِ، یِمن گژھِ مٲلِک رٹُن جناب رسول۔ خلقو بازارِ جزا، سودایہِ جزا بنیا کیٛاہ سنے بازارِ جزا سودا۔ مویوو نقدی شفاعتس، ییٚلہِ جنس عصیان ہٮ۪وان آسن، نقدی شفاعتس، ییٚلہِ جنس نقد آسہِ شفاعت، مگر صُبحس آسہِ لاگان نقد شفاعتُک مٲلِک آسہِ جناب رسول۔ صلوات ؤنِو۔ یہِ جنس مُلٲے پاکہِ۔ زانان آسنس قدرُک۔ شفاعتس آسہِ قٲبِل شفاعتس۔ تٔمِسٕے کرن شفاعت۔ کُس؟ یُس لایق شفاعت، ییٚمۍ یورٕ یہِ سۭتۍ آسہِ نیوٗمُت، تٔمِسٕے کرِ رحمت للعالمین۔ سٲری آسن شفاعتس امیدوار۔ نہ، کینٛہہ آسن یورٕ دٔستی وٲصِلہِ نار تہِ، مگر کینٛہن آسہِ گۄڈَے جنت تہِ۔ کینٛہہ آسن یِم امیدوار آسن شفاعت۔ توے چھُ جناب رحمت للعالمینس یِوان وننہٕ کہِ یُس لایق شفاعت آسہِ، تٔمِسٕے ہٮ۪کہِ شفاعت حٲصِل۔ بیٚیہِ وَنہٕ، آسہِ قٲبِل شفاعتس۔ کھۄلہٕ تھاوٕنۍ۔ خدایا شفیع اللہ رسول خدا، معبودا سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن گۄنہن کر گُزران، حاجت مند حاجات روا، بیمارن بخش شفا۔ ؤلِو آلو کرو نا رسول خدایس، آلو کرو نا رحمت للعالمینس، معبودا أسی أسی چھِ اَسے کِژھ خریدٲری تھووُن ذخیرٕ، اَسے دَپان، یہِ ذخیرٕ کٔمِس سٕنٛدِ خٲطرٕ؟ خلقو، أسی أسی چھِ خریدٲری تھووُن ذخیرٕ اَسے تَتہِ گژھِ نا مٲلِک لاگُن۔ ییٚمہِ مجلسہِ تاجدار چھِ سٲری شباب اہلِ جنت۔ ہے، تَتہِ گژھن نا سردار تِم لاگٕنۍ۔ ؤلِو پنٕنۍ پنٕنۍ مُشکِل ترٛٲوِتھ برونٛہہ کنہِ۔ آز سانیو أسی أسی چھِ دَپان بَس نامٕچ روز بروز دُنیہکیو ولولو سۭتۍ۔ اگر درو دَپان أسۍ چھِنا خۄداو سۭتۍ آمٕتۍ ولنہٕ۔ ہے، تَتہِ ہا گوٚژھ مٲلِک لاگُن، تَتہِ ہا گژھِ شفاعت نصیٖبس گژھٕنۍ۔ ہے، سُہ ہا گژھِ کرُن جناب رحمت للعالمین۔ أسی أسی چھِ خریداری تھووُن ذخیرٕ اَسے۔ دَپان یہِ خریدٲری تھووُن اَسہِ کیٛاہ کرنہٕ؟ تھووُن ذخیرٕ، تھووُن ذخیرٕ اَسے۔ خدایا شفیعن میں سٲری شباب اہلِ جنت، شفیعن میں تریش اوٚد مظلوم کربلا۔ خدایا سانٮ۪ن گۄنہن کر گُزران، معبودا سانٮ۪ن گۄنہن کر گُزران، حاجت مند حاجات تھاو روا، تھووُن ذخیرٕ اَسے۔ دَپان ییٚلہِ خریدٲری تھٲوٕن، ییٚلہِ خریدٲری تھٲوٕن، پروردگار چھُ پانہٕ وَنان، لَیہِ بہٕ وَنو، ییٚتہِ دُنیاہَس منٛز چھے گۄڈٕ خریدٲری۔ اگر ژےٚ توٚگُے نہ ییٚتہِ سودا کَرُن، یہِ ہا یی تَتہِ بکار۔ تَوَے چھُ ذٲکِر وَنان، کیٛاہ چھُ تٔتی معاملہٕ با خدا، با تُہنٛزٕے یٲری بکار ییٚتہِ۔ مقامس۔ وۄنۍ چھُ تٔتی معاملہٕ با خۄدا۔ معاملہٕ با خۄدا، بقا یی تُہٕنٛز یٲری۔ ییٚلہِ یَتھ دُنیاہَس منٛز یٲری آسہِ نا کٔرمٕژ، تَوَے کیٛازِ تاریٖخَس منٛز اِمام صادق چھُ فرمان، بقا وأبقیٰ وطباقا علی الحسین وجبت لہ الجنۃ۔ ؤنِو، کیٛازِ اگر تُہۍ دُنیاہَس منٛز ؤنِو نا، یہِ چھِ یٲری حضرت زہرا۔ یُس یَتھ دُنیاہَس منٛز یٲری کَرِ، دَپان روزِ محشر کَرِ تٔمِس جناب فاطمہ زہرا۔ بقا یی خدایا شفیع جناب فاطمہ زہرا، شفیع تۄہہِ چھۄکرن پانہٕ جناب فاطمہ زہرا سُنٛد۔ معبودا سانٮ۪ن گۄنہن کر مُژراو، سانٮ۪ن گۄنہن کر مُژراو، حاجتن ہٕنٛدۍ حاجات تھاو روا۔ یس یا اللہ مطلبی شرعی دینی و دنیاوی تس تہِ انجام۔ الہی معبودا صاحب نظرن کٔرۍ زِ نظر قبول۔ جناب زہرا کٔرِو فرض قبول۔ دَپان تَمہِ دۄہ گژھِ دامن کانٛہہ یَلہٕ ترٛاوُن۔ ییٚمۍ سُنٛد دامن رَٹو برٛونٛہہ کُن تَرو۔ چھُ تاے داس دامنو چھِ دَس وَنو۔ یٲری گژھِ نَے سِر پاش، پابجٲیی، پگاہ چھے تُہٕنٛزٕے پابجٲیی۔ دَپان خالقن نَے سِر آسہِ ہا تھوٚومُت۔ ہے، اگر اَتھ آسیو پابجٲیی، سۄ کٔمۍ سٕنٛز آسیو؟ سۄ آسیو جناب امیر المومنین علیہ السلام سٕنٛز۔ سۄ آسیو حضرت زہرا سٕنٛز۔ سۄ آسیو حسنینن ہٕنٛز۔ کیٛازِ رحمت للعالمین ونان، تَمہِ دۄہ کرٕ بہٕ آسمان کِس گوشس تھپھ۔ ییٚلہِ بہٕ آسمان کِس گوشس تھپھ کرٕ، تہٕ یا علی، ژٕ کٔرۍ زِ میٲنِس دامانس تھپھ۔ ییٚلہِ ژٕ میٲنِس دامانس تھپھ کرکھ، یا علی، چٲنۍ اولاد کرن چٲنِس دامانس تھپھ۔ ییٚلہِ یِم چٲنِس دامانس تھپھ کرن، یا علی، یِم چٲنۍ محب آسن، یِم چٲنۍ دوس آسن، یِم چٲنۍ دوستدار آسن، تِم کرن چانٮ۪ن اولادن ہٕنٛدِس دامنس تھپھ۔ یا شاطب حتی صراط المستقیمس، مگر یِہنٛدِ خٲطرٕ چھُ پنُن دامن یَلہٕ ترٛاوُن۔ دَپان تَتہِ گژھِ دامن یَلہٕ ترٛاوُن۔ کُس؟ جناب امیر۔ تَوَے چھُ ذٲکِر وَنان، أسۍ پگاہ مۄکلو تُہٕنٛدِ شُکرٕ۔ اگر أسۍ تہِ مۄکلو نا پگاہ، دَپان ہم تہِ منٛگو، ہے زوم گژھِ وَنُن۔ أسۍ پگاہ امیر المومنین سُنٛد حصہٕ۔ دپان پگاہ گژھن یتھ دُنیاہس منٛز تہِ مولا سٕنٛدِ حصہٕ۔ دپان پگاہ گژھن تتہِ تہِ تُلٕنۍ پننِسٕے امامس سۭتۍ۔ پگاہ گژھن تتہِ تہِ تُلٕنۍ جناب امیر المومنین سۭتۍ۔ یتھ دُنیاہس منٛز تہِ آو وقار، دپان تتہِ تہِ چھُ امیر، تتہِ تہِ ییٚتہِ مشکل کُشا وقار۔ یۄس یۄس مشکل آسہِ نا، پنٕنۍ مشکل ترٛاووس برونٛہہ کنہِ۔ آب کرو شیرِ خۄدایس سۭتۍ، غلامن مۄکلاوِ ناو، آبس لگوس أچھ پٲرِتھ۔ تۄہہِ آسیو بوٗزمُت، کمن کمن آو وقار امیر المومنین؟ محبن، دوستن، ہر کٲنٛسہِ اوس وقار یِوان۔ ؤنِو رژھ رژھ ؤنِو، غلامن مۄکلاوِ ناو۔ مٲلیاتو۔ پرٛٮ۪تھ کٲنٛسہِ آو بکار، ؤلین، نبیَن بکار، مگر تٔمۍ سٕے نِش گرٛاے گۄڈٕ آسٮ۪س پیوٚمُت تَمہِ أمۍ سٕے أمیٖر المومنیٖنَس روٗحِ معصیامُک ضرب تہِ آسٮ۪س روٗدمُت۔ نہ یُتُے ما، دَپان اَمہِ پَتہٕ آسٮ۪س روٗحَس راکھ کٔرمٕژ۔ ییٚلہِ اِمام حسنَس 72 پرزناو آسان۔ بیٚیہِ آسٮ۪س روٗحَس راکھ کٔرمٕژ۔ ییٚلہِ حسینِ کربلا، میدانِ کربلاہَس منٛز کربلا کوٚرُکھ، ییٚلہِ حضرت عباس ڈولیوس، ییٚلہِ علی اکبر ڈولیوس، عزادارو، سُہ آسہِ رحمت، سُہ آسہِ امیر المومنین رحمت۔ مگر تنہا آسہِ نہٕ، سۭتۍ آسہِ جناب زہرا، سۭتۍ آسہِ رسول خدا۔ یتھ مجلس منٛز چھُ ووتمُت، مےٚ وَنیٛا کھاکا، مگر أکِس أکِس ووتمُت آلو، نَرِ تُلو جناب زہرا سے، نَرِ تُلو۔